أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ مےٚ چھِ وۄنۍ سۄ دعوت قبوٗل کرٕنۍ سٮ۪ٹھاہ زیادٕ پسنٛد، یۄس ہٮ۪تھ آو جناب محمد رسول اللہ صلی اللہ علیہ۔ أمۍ کوٚر اعلان، دوٚپُن، سیٖنس اندر چھُ توحید، دیٖنس کٔرِو مُبارک۔ یِمن شرکچو تہٕ کفرچو انہِ گٔٹیو نِش دیُت رۄبن نجات، تِم چھِ پٔزۍ پٲٹھۍ مُبارک بٲدی ہٕنٛدۍ حقدار۔ توے چھُ ووٚنمُت مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ، دوٚپُن، سیٖنس اندر چھُ توحید، دیٖنس کٔرِو مُبارک۔ امہِ کُے چھُ پوٗرٕ تاکید، دیٖنس کٔرِو مُبارک۔ اے مومنِ ہنرور، ہر سو زبر نظر کر، حٲکِم چھُ پانہٕ داور، دیٖنس کٔرِو مُبارک۔ حٲکِم چھُ پانہٕ داور، دیٖنس کٔرِو مُبارک۔ ییٚلہِ اتھ پٮ۪ٹھ روزکھ تیٚلہِ جنت چھُ نیک کارن، تِمنٕے چھُ حوٗر پرٛارن۔ انور ونان چھُ یارن، دیٖنس کٔرِو مُبارک۔ انور ونان چھُ یارن، دیٖنس کٔرِو مُبارک۔ سیٖنس اندر چھُ توحید، دیٖنس کٔرِو مُبارک۔ یِمن یہِ دیٖن، یِمن یہِ ایٖمان، یِمن یہِ اسلام کوٚر رۄبن عطا، یِمن چھُ وۄنۍ رۄب ونان یتھ آیتس منٛز، یۄس مےٚ سورہ توبہٕچ تۄہہِ برونٛہہ کنہِ کٔر تلاوت۔ وۄنۍ دیُتوٕ رۄبن اسلام، بیٚیہِ دیُتنو نوٗرِ توحید، نوٗرِ ایٖمان۔ وۄنۍ کیُتھ گژھِ تُہُنٛد گُفتار، رفتار تہٕ کردار آسُن؟ یی چھُ مےٚ آز ونُن۔ ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: والمؤمنون والمؤمنات بعضهم أولياء بعض، يأمرون بالمعروف وينهون عن المنكر ويقيمون الصلاة ويؤتون الزكاة ويطيعون الله ورسوله، أولئك سيرحمهم الله، إن الله عزيز حكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وافتح لنا وافتح لهم فتحا قريبا، وعقلا كاملا وعلما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اشفنا واشف أمراض السائلين. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. منگنس سٲنِس تھاوتہٕ اجابت یا مولا، کرتہٕ قبول از سٲنۍ عبادت یا مولا۔ منگنس سٲنِس تھاوتہٕ اجابت یا مولا، کرتہٕ قبول از سٲنۍ عبادت یا مولا۔ کتجن ہُنٛد اکھ لشکر سوٗزِتھ آسمانے، رۄبا کتجن ہُنٛد اکھ لشکر سوٗزِتھ آسمانے، ہاو تِتھے پٲٹھۍ بیٚیہِ از قۄدرت یا مولا، ہاو تِتھے پٲٹھۍ بیٚیہِ از قۄدرت یا مولا۔ کرتہٕ قبول از سٲنۍ عبادت یا مولا۔ زاگہِ چھُ روٗزِتھ دُشمن قدمے قدمس پٮ۪ٹھ۔ زاگہِ چھُ روٗزِتھ دُشمن قدمے قدمس پٮ۪ٹھ۔ کرتہٕ ژٕ پننی رٲچھ رفاقت یا مولا۔ کرتہٕ ژٕ پننی رٲچھ رفاقت یا مولا۔ منگنس سٲنِس تھاوتہٕ اجابت یا مولا۔ بیوٚن بیوٚن چھُ اُمت بیٚیہِ از گٔمٕژ فرقن منٛز۔ بیوٚن بیوٚن چھُ اُمت بیٚیہِ از گٔمٕژ فرقن منٛز۔ یس تہٕ ژٕ أکسٕے جایہِ امامت یا مولا۔ یس تہٕ ژٕ أکسٕے جایہِ امامت یا مولا۔ کرتہٕ قبوٗل از سٲنۍ عبادت یا مولا۔ منگنس سٲنِس تھاوتہٕ اجابت یا مولا۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنِچ گُزٲرِش روزِ میٲنۍ، یِم موبایل ہٮ۪تھ چھِ، یِم کرن بند براہ کرم۔ ییٚتہِ چھُ واریاہ میڈیا، اللہ تعالیٰ ہن کٔرمٕژ برکت۔ یِم کرن پتہٕ انشاءاللہ اپلوڈ۔ یِم موبایل ہٮ۪تھ چھِ، اگر یژھِ وۄنۍ کانٛہہ کرُن، مگر لایو کرِ نہٕ کانٛہہ۔ تُہۍ چھِو عٲقل، تُہۍ چھِو با ادب، تُہۍ چھِو با علم، بلکہِ ونہٕ بہٕ، تُہۍ چھِو با عمل بفضل اللہ تعالیٰ۔ ژوٗرِ تہِ تُلہِ نہٕ کانٛہہ لایو۔ اگر تُلہِ، تیٚلہِ چھُ سُہ رۄب سٕنٛدِس دربارس اندر مسئوٗل، تٔمِس گژھِ سوال، تُہۍ کیازِ گٔیوٕ نہٕ یِمن الفاظن پٮ۪ٹھ عمل پیرا؟ گۄڈٕنِچ گُزٲرِش روزِ مےٚ یِہے، لایو کرِ نہٕ کٕہٕنۍ تہِ مُسلمان انشاءاللہ۔ أسۍ چھِ اللہ تعالیٰ ہن سرمایہ دار بنٲومٕتۍ، خۄش قسمت بنٲومٕتۍ، خۄش بخت بنٲومٕتۍ۔ رب العالمینن چھُ اسہِ کوٚرمُت دین اسلام عطا، ربن چھُ اسہِ کوٚرمُت نوٗرِ ایمان عطا، ربن چھُ اسہِ کوٚرمُت نوٗرِ توحید عطا۔ امے سۭتۍ چھِ سٲنۍ پہچان۔ یِہوٚے چھُ سانہِ شرف و وقارُک سبب۔ یِہوٚے چھُ سانہِ کامیٲبی تہٕ کامرٲنی ہُنٛد راز۔ کیازِ؟ ییٚلہِ أسۍ صحیح مسلم چھِ کھولان، عبداللہ بن عمر ابن العاص رضی اللہ عنہما فرماوان، نبی رحمت صلی اللہ علیہ وسلم ہو کوٚر بیان صحیح مسلم کہِ حوالہٕ، قد افلح، بتحقیق گوٚو سُہ کامیاب، بتحقیق گوٚو سُہ۔ پروردگار، یہِ جماعت کرُن کامیاب، سٲنۍ والدین کرُکھ کامیاب، ونن وٲلۍ تہٕ بوزن وٲلۍ کرُکھ کامیاب، آمین۔ صحیح مسلم کہِ حوالہٕ، قد افلح، بتحقیق گوٚو سُہ کامیاب۔ سنن ترمذی کہِ حوالہٕ، طوبیٰ، تٔمِس شاباش، مرحبا، مبارک، خۄش۔ خوشخبری، خوشخبری بوزناون وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔمِس؟ لمن ہدی للاسلام۔ مبارک چھُ تٔمِس ییٚمِس ربن چھُ ہدایت کوٚرمُت اسلامُک، یُس اسلامس کُن ربن اوٚنمُت، تٔمِس مبارک، تٔمِس خوشخبری، تٔمِس شابٲشی۔ نمبر 1۔ صحیح مسلم کہِ حوالہٕ، قد افلح من اسلم، بتحقیق سپُد سُہ انسان کامیاب ییٚمِس اللہ تعالیٰ ہن اسلام اننُک توفیق کوٚر عطا۔ کیازِ؟ یِہوٚے چھِ نعمت، یِہوٚے چھُ سرمایہِ، یِہوٚے چھُ باعث شرف وقار، أتھۍ اندر چھِ نجات تہٕ کامیٲبی۔ یورٕ گٔژھِتھ چھُ کھولٕنۍ بخاری کتاب المساجد۔ راویہ چھِ چٲنۍ تہٕ میٲنۍ موج، ییٚمِس ناو عائشہ الصدیقہ الطیبہ الطاہرہ رضی اللہ تعالیٰ عنہا۔ فرماوان، عربہٕ کِس أکِس قبیلس ٲس خادمہ تہٕ کنیز۔ خادمہ ٲس عربہٕ کِس أکِس قبیلس۔ یِہے گٔے اسلام قبول کران۔ اسلام قبول کرنہٕ پتہٕ آو أمۍ سٕنٛدِ خٲطرٕ روزنٕچ جاے بناونہٕ مسجد نبویس اندر۔ یِم حدیثٕکۍ الفاظ چھِ، تِم تھاوان گوٚبرۍ میٲنۍ یاد۔ فرماوان، فكانت لها خباء في المسجد أو حفش۔ یا آو أمۍ سٕنٛدِ خٲطرٕ مسجد نبویس اندر خیمہٕ گاڑنہٕ، یا آو عارضی طور اکھ لۄکُٹ کمرٕ بناونہٕ، ییٚتھنس یہِ زندگی ہٕنٛز لیل و نہار ٲس بسر کران۔ گوٚبرِو بوٗز، کیٛاہ؟ فكانت لها خباء أو حفش۔ یا آو أمِس کنیز ہٕنٛدِ خٲطرٕ مسجد نبویس اندر خیمہٕ گاڑنہٕ، یا آو عارضی طور اکھ کمرٕ بناونہٕ، ییٚتھس یہِ پنٕنۍ زندگی ٲس بسر کران۔ مسجد نبویس سۭتۍ اوس حجرے عائشہ رضی اللہ تعالیٰ عنہا۔ موج کرن بیان، فكانت تأتيني فتحدث عندي۔ یہِ ٲس بعضے اسہِ کُن تہِ انان تشریف، سٲنِس حجرے مبارکس کُن تہِ ٲس یِوان، اتے ٲس اسہِ سۭتۍ کران گفتگو، اتے ٲس اسہِ سۭتۍ کران کتھ باتھ۔ مگر گوٚبرو، بوزن والیو، از جامع اہل حدیث کنۍ پوٗرِس اندر بوزن والیو، ؤلِو بہٕ ونہو، فلا تجلس عندي مجلسا۔ ییٚلہِ تہِ یہِ اسہِ سۭتۍ ٲس بیہان، ییٚلہِ تہِ یہِ اسہِ سۭتۍ ٲس زندگی ہٕنٛد لمحات بسر کران، ییٚلہِ تہِ یہِ اسہِ سۭتۍ ٲس محو گفتگو سپدان، الا قالت، مےٚ چھِ پرٛٮ۪تھ کانٛہہ مجلس وٕچھمٕژ، ییٚلہِ یہِ تُہنٛزِ ماجہِ نِش ٲس بیہوان، عائشہ رضی اللہ تعالیٰ عنہس نِش، یہِ ٲس اکھ شعر ضروٗر پران۔ اکھ شعر ٲس یہِ کنیز پران، تُہۍ تھٲیزیو یاد۔ کیٛاہ ٲس پران؟ دَپان ٲس، ويوم الوشاح من أعاجيب ربنا۔ یِمو عربی پوٚرمُت، تِمن توٚر فِکرِ۔ دَپان ٲس، ويوم الوشاح من أعاجيب ربنا۔ بوزن والیو، ہارُک دۄہ چھُ رب العالمین سٕنٛدٮ۪ن عجٲیباتن اندر۔ یُس ہارُک دۄہ چھُ، یہِ چھُ رب العالمین سٕنٛدٮ۪ن عجٲیباتن اندر۔ کیازِ؟ ألا إنه من بلدة الكفر أنجاني۔ یِہوٚے چھُ سُہ دۄہ، ییٚمہِ دۄہ مےٚ پروردگارن کفرٕچو انہِ گٹیو نِش دیُت نجات، ییٚمہِ دۄہ مےٚ پروردگارن اسلامُک نوٗر کوٚر عطا۔ رۄب، از کر سارنٕے بد ہداین ہدایت، از کر سٲنِس اہل و عیالس ہدایت، از کر سانٮ۪ن کورٮ۪ن ہدایت، از کر سانٮ۪ن گوٚبرن ہدایت۔ آمین یا رب العالمین۔ ییٚلہِ تہِ یہِ اسہِ نِش ٲس یِوان، یہِ کیٛاہ ٲس ونان؟ وَيَوْمَ الْوِشَاحِ مِنْ أَعَاجِيبِ رَبِّنَا۔ بوزن والیو، یہِ ہارُک دۄہ چھُ رب العالمین سٕنٛدٮ۪ن عجٲیباتن اندر۔ اکہِ دۄہ گٔیَس بہٕ أمِس پرٛژھان، ہتا گوٚبرا، ہتا ٹاٹھا، ہتا جگرا، ییٚلہِ تہِ ژٕ اَسہِ نِش چھکھ یِوان، ژٕ چھکھ یہِ شعر ضروٗر پران۔ اتھ پٔتۍ کِنۍ کیٛاہ تاریخ؟ دوٚپنس، موجہِ بوز، بہٕ ٲسٕس فلٲنۍ قبیٖلس بحیثیت کنیز۔ یِمن ٲس اکھ دُشیٖزہ اکھ، یِمن ٲس اکھ کنواری لڑکی اکھ۔ یِہوٚے سوٗزُکھ مےٚ سۭتۍ چکرس۔ أمِس پیوٚو أکِس جایہِ غسل کرُن یا آرام کرُن۔ أمِس اوس گردنہِ منٛز ہار۔ یہِ ہار کوٚڑ أمۍ نٮ۪بر، گٲنٛٹھ آیہِ۔ أمۍ نیوٗ یہِ ہارٕے۔ یہِ اوس قۭمتی۔ یُتھُے أسۍ اَتہِ پٮ۪ٹھ واپس پھیٖرۍ، أمۍ سٕنٛدِس اہل و عیالس گوٚو یہِ سٮ۪ٹھاہ گِرا، أمِس کیٛازِ روو یہِ ہار؟ یِمو کوٚر بسیار تلاش، مگر ہار آو نہٕ واپس کینٛہہ۔ فاینلی نیوٗ یِمو فٲصلہٕ، یہِ ہار چھُ نیوٗمُت ییٚمے کنیٖزِ ژوٗرِ، أمۍ چھُ تھوٚومُت سُہ ہِڈن۔ بہٕ چھَس یورٕ قسم ہاوان، مےٚ نیوٗ نہٕ ہار ژوٗرِ، مگر میون چھُنہٕ کٕہٕنۍ بوزان۔ یِمو دوٚپ، أمِس کٔرِو تلٲشی، تلٲشی منٛز مہٕ ترٛٲیِو پرائیویٹ پارٹ تہِ کینٛہہ، پرائیویٹ پارٹس تام کٔرِو أمِس تلٲشی۔ بہٕ چھَس یورٕ قسم ہاوان، کرٛٮ۪کہٕ دِوان، بہٕ چھَس بے گۄناہ، بہٕ چھَس بے قصوٗر، مگر میون چھُنہٕ بوزان، میون چھُنہٕ بوزان کٕہٕنۍ۔ ییٚلہِ نہٕ یِمو میون بوٗزُے، مےٚ تُج پننہِ أچھ آسمانہِ اعلیٰ کُن۔ مےٚ دوٚپمَس، اے کائنات کہِ پالن ہار، اے کائنات بناون والہِ، اے مےٚ پٲدٕ کرن والہِ، میٲنِس عزتس کر رٲچھ، میٲنِس عزتس کر۔ کرکھ نا از یتھ جماعتس رٲچھ؟ کرکھ نا سارنٕے مسلمانن ہٕنٛدِس عزتس رٲچھ؟ آمین یا رب العالمین۔ مےٚ تُج پننہِ أچھ آسمانہِ اعلیٰ کُن اور مےٚ کٔر کائنات کِس پٲدٕ کرن وٲلِس کُن رجوع۔ مےٚ دوٚپمَس، وۄنۍ چھُکھ ژٕے میٲنِس عزتس محافظ، وۄنۍ کر ژٕے میٲنِس عزتس رٲچھ۔ بس میانہِ أچھ تُلنٕچ آسہٕ تٲڑ۔ بیٚیہِ آیہِ گانٛٹھ، أمۍ ترٛوو یہِ منٛز یِمن بٲژن یہِ ہار واپس۔ یہِ ہار ترٛوو أمۍ گانٹہِ واپس۔ یِمو ییٚلہِ ہار وُچھ، یِم چھِ مےٚ وۄنۍ معذرت کران۔ اسہِ ہا گوٚو افسوٗس، أسۍ چھِ معذرت خواہ، أسۍ چھِ معٲفی ہٕنٛدۍ خواستگار، مگر مےٚ دوٚپمکھ، وۄنۍ پزِ نہٕ تُہنٛدِس خاندانس پٮ۪ٹھ اعتبار کرُن، تُہنٛدِس گرس پٮ۪ٹھ اعتبار کرُن کینٛہہ۔ بہٕ ٲسٕس وُنیُک تام انہِ گٹہِ اندر، مگر مےٚ چھُ وۄنۍ اعتماد بڑیومُت۔ بہٕ چھَس اعلان کران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ مےٚ چھِ وۄنۍ سۄ دعوت قبوٗل کرٕنۍ سٮ۪ٹھاہ زیادٕ پسند، یۄس ہٮ۪تھ آو جناب محمد رسول اللہ صلی اللہ علیہ۔ أمۍ کوٚر اعلان، دوٚپُن، سیٖنس اندر چھُ توحید، دیٖنس کٔرِو مُبارک۔ یِمن شرکچو تہٕ کفرچو انہِ گٹیو نِش دیُت رۄبن نجات، تِم چھِ پٔزۍ پٲٹھۍ مبارک بٲدی ہٕنٛدۍ حقدار۔ توے چھُ ووٚنمُت مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ، دوٚپُن، سیٖنس اندر چھُ توحید، دیٖنس کٔرِو مبارک، امہِ کُے چھُ پوٗرٕ تاکید، دیٖنس کٔرِو مبارک۔ اے مومن ہنرور، ہر سو زبر نظر کر، حٲکم چھُ پانہٕ داور، دیٖنس کٔرِو مبارک۔ حٲکم چھُ پانہٕ داور، دیٖنس کٔرِو مبارک۔ ییٚلہِ اتھ پٮ۪ٹھ روزکھ تیٚلہِ جنت چھُ نیک کارن، تِمنٕے چھُ حوٗر پرارن۔ انور ونان چھُ یارن، دیٖنس کٔرِو مبارک۔ انور ونان چھُ یارن، دیٖنس کٔرِو مبارک۔ سیٖنس اندر چھُ توحید، دیٖنس کٔرِو مبارک۔ یِمن یہِ دیٖن، یِمن یہِ ایٖمان، یِمن یہِ اسلام کوٚر رۄبن عطا، یِمن چھُ وۄنۍ رۄب ونان یتھ آیتس منٛز، یۄس مےٚ سورہ توبہٕچ تۄہہِ برونٛہہ کنہِ کٔر تلاوت۔ وۄنۍ دیُت وۄنۍ رۄبن اسلام، بیٚیہِ دیُتنو نوٗرِ توحید، نوٗرِ ایٖمان۔ وۄنۍ کیُتھ گژھِ تُہُنٛد گُفتار، رفتار تہٕ کردار آسُن، یی چھُ مےٚ آز ونُن۔ وۄنۍ ییٚلہِ تُہۍ رۄبن گاشرٲیوٕ امہِ دیٖنہِ مُبیٖن کہِ نوٗرٕ سۭتۍ، وۄنۍ کِتھ گٔژھِو تُہۍ آسٕنۍ کردارس اندر، گُفتارس اندر تہٕ رفتارس اندر؟ وۄنۍ کر گٔژھِو تُہۍ اتھ مشنس منٛز بحیثیت مومن تہٕ مسلمان کامیاب و کامران؟ رۄب دپان، امہِ خٲطرٕ چھُ وۄنۍ تۄہہِ بوزُن، مےٚ بوزُن، تۄہہِ ہیٚچھُن تہٕ مےٚ ہیٚچھُن۔ تُہۍ گٔژھِو تیٚلہِ کامیاب، ییٚلہِ تُہُنٛد گُفتار، کردار تہٕ رفتار آسہِ یتھ آیتِ کریمہس مطابق، یۄس آیتِ کریمہ سورہ توبہٕچ رۄب فرماوان، والمؤمنون والمؤمنات بعضهم اولیاء بعض۔ وۄنۍ ییٚمِس یہِ ایٖمان، ییٚمِس یہِ اسلام کوٚر رۄبن عطا، رۄب فرماوان، یِم مومن مرد چھِ، یِم مومنات چھِ، یِم چھِ پانہٕ ؤنۍ بٲے۔ وۄنۍ چھُ تۄہہِ دیُن عملی طور ہٲیِتھ، أسۍ کٔنۍ پٲرِکۍ چھا؟ أسۍ کھوسہٕ باغٕکۍ چھا؟ أسۍ نوگامٕکۍ چھا؟ أسۍ گامٕکۍ چھا؟ أسۍ قصبٕکۍ چھا؟ أسۍ کرٛہِنۍ چھا؟ أسۍ وۄزٕلۍ چھا؟ أسۍ سفید چھا؟ أسۍ غریٖب چھا؟ أسۍ أمیٖر چھا؟ أسۍ آفیسر چھا؟ أسۍ نرِ مزوٗر چھا؟ أسۍ بظٲہِر لۄکچہِ زٲژ ہٕنٛدۍ چھا یا بجہِ زٲژ ہٕنٛدۍ چھا؟ وۄنۍ ییٚلہِ تۄہہِ رۄبن کوٚروٕ ایٖمان تہٕ اسلام عطا، وۄنۍ چھُ رۄب تۄہہِ نِش یژھان، امہِ پتہٕ گٔژھِو تُہۍ آسٕنۍ پانہٕ ؤنۍ عملی طور بٲے بٲے۔ کِتھۍ بٲے؟ یُتھ ہیٚچھناونہِ آو، یُتھ رفتار تۄہہِ تہٕ مےٚ عطا کرنہِ آو، یُتھ گُفتار تۄہہِ تہٕ مےٚ ہیٚچھناونہِ آو، یُتھ کردار تۄہہِ تہٕ مےٚ باونہِ آو۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ مومنس چھِ ذمہٕ دٲری عظیٖم۔ سۄ ذمہٕ دٲری کیٛاہ چھِ؟ گوٚبرۍ میٲنۍ تھاوان آیت یاد۔ وُنہِ چھُس بہٕ کران تھوڑا مفہوٗم بیان، وُنہِ چھُس بہٕ تمہیٖد بناوان۔ رۄب دپان، ذمہٕ دٲری چھو یأمرون بالمعروف وینہون عن المنکر۔ امر بالمعروف چھُن کرُن، نہی عن المنکر چھُ کرُن۔ نمبر 1۔ ویقیمون الصلاۃ، نماز چھو تھاوٕنۍ برابر تا حیات قٲیِم۔ ویؤتون الزکاۃ، زکوٰۃ چھُ دیُن پرٛٮ۪تھ ؤریہِ۔ کٔژ گٔے؟ ژور۔ اکھ گوٚو امر بالمعروف، بیٛاکھ گوٚو نہی انل، بیٚیہِ گٔے نماز تھاوٕنۍ قٲیِم۔ ویؤتون الزکاۃ، بیٚیہِ چھُ دیُن برابر پننِس مالس۔ گٔے ژور۔ پوٗنٛژِم، ویطیعون اللہ، بیٚیہِ چھو کرٕنۍ اطاعت ربس، ورسولہ، بیٚیہِ چھو کرٕنۍ اطاعت تسٕنٛدِس رسول صلی اللہ علیہ، تیٚلہِ تھٲیزیو وۄمید، اولئک سیرحمہم اللہ، اولئک سیرحمہم اللہ۔ یِہے گٔے سۄ جماعت یِمن رب کرن وعدٕ، عنقریب، سۄ گوٚو عنقریب کرہو بہٕ پننہِ رحمت نٲزِل۔ مگر ییٚلہِ تُہۍ یِمن اوصافن ہٕنٛدۍ مٲلِک بٔنِو، مےٚ یہِ ونُن چھُ تہِ توٚر تۄہہِ فِکرِ۔ یہِ ذمہٕ دٲری برونٛٹھ چھُ رب دپان، گۄڈٕ گژھِوٕ آسُن آپسی رشتہٕ مضبوٗط تہٕ مستحکم۔ تیٚلہِ ہیٚکِو امر بالمعروف کٔرِتھ، تیٚلہِ ہیٚکِو نہی عن المنکر کٔرِتھ، تیٚلہِ چھو نمازن شوٗب، تیٚلہِ چھو زکوٰۃ دِنس شوٗب، تیٚلہِ ہیٚکِو اطاعت کٔرِتھ رب سٕنٛز، تیٚلہِ ہیٚکِو اطاعت کٔرِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ تھٲیزیو وۄمید، اولئک سیرحمہم اللہ۔ تیٚلہِ تھٲیزیو وۄمید، اسہِ پٮ۪ٹھ کرِ پنُن رحم و کرم ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ مگر ییٚلہِ گۄڈٕنیتھ آسِوٕ، گۄڈٕنیتھ کیٛاہ گژھِوٕ آسُن؟ والمؤمنون والمؤمنات بعضهم اولیاء بعض۔ گۄڈٕ گژھن مومن مرد تہٕ مومنات آسٕنۍ پانہٕ ؤنۍ عملی طور بھائی چارہ، عملی طور اخوت، عملی طور برٛدرہُڈ ہاوَن وٲلۍ، باوَن وٲلۍ، عملاوَن وٲلۍ، اپناوَن وٲلۍ۔ تُہۍ گٔژھِو نہٕ پانہٕ ؤنۍ آسٕنۍ أکِس اکھ ذلیل کرن وٲلۍ کینٛہہ۔ تُہۍ گٔژھِو نہٕ پانہٕ ؤنۍ آسٕنۍ أکِس اکھ سۭتۍ حسد کرن وٲلۍ کینٛہہ۔ تُہۍ گٔژھِو نہٕ پانہٕ ؤنۍ آسٕنۍ أکِس اکھ سۭتۍ نفرت کرن وٲلۍ کینٛہہ۔ تُہۍ گٔژھِو نہٕ پانہٕ ؤنۍ آسٕنۍ أکِس اکھ سۭتۍ بغض تھاون وٲلۍ کینٛہہ۔ تُہۍ گٔژھِو نہٕ پانہٕ ؤنۍ آسٕنۍ أکِس اکھ سٕنٛدۍ خوٗنٕکۍ پیاسا۔ تُہۍ گٔژھِو بیٚیہِ سٕنٛدِس عزتس آسٕنۍ رٲچھ در۔ تُہۍ گٔژھِو أکِس اکھ پٮ۪ٹھ آسٕنۍ شفیق تہٕ رفیق۔ تُہۍ گٔژھِو آسٕنۍ أکِس اکھ پٮ۪ٹھ رحم و کرمُک کردار ہاون وٲلۍ۔ کیازِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن صحیح مسلم کہِ حوالہٕ، المسلم اخو المسلم، مسلمان چھُ مسلمانس بوے، مسلمان چھُ مسلمانس۔ تتہِ چھُ ہٲیِتھ ترٛےٚ چیٖز گژھن آسٕنۍ۔ شرک تہٕ بدعت گژھِ نہٕ آسُن کینٛہہ۔ شرکس تہٕ توحیدس چھُنہٕ پانہٕ ؤنۍ واٹھ۔ گوٚبرۍ میٲنۍ تھاوان یاد، یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ رۄب ونان۔ یِمن ؤنِو، فتح مکہ گژھنہٕ پتہٕ، فتح مکہ گژھنہٕ، فتح مکہ کر گوٚو؟ 8 ہجری منٛز۔ کتھ منٛز؟ 9 ہجری منٛز کوٚر مسلمانو فرض گژھنہٕ پتہٕ گۄڈٕنیُک حج۔ 9 ہجری منٛز کوٚر گۄڈٕنیُک حج۔ تتھ حجس اوس زیُٹھ امیر الحجاج، سُہ اوس ابا بکر صدیق۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ تِم آیہِ کینٛہہ اعلان کرناونہٕ اتھ حجس دوران۔ پتہٕ آو سوزنہٕ حضرت علی المرتضیٰ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ ابا بکر صدیقس دٔپزیو رضی اللہ تعالیٰ عنہس، مسلمانن فرض گژھنہٕ پتہٕ گۄڈٕنیُک حج۔ اتھ حجس دوران کٔرزیو کینٛژن خصوٗصی چیٖزن ہُنٛد اعلان۔ تِمن اعلانن منٛز اوس اکھ چیٖز یہِ تہِ، سورہ توبہ چی آیت، گوٚبرۍ میٲنۍ پٔرزیو یورٕ گٔژھِتھ، انما المشرکون نجس فلا يقربوا المسجد الحرام بعد عامهم هذا۔ قرآن چھُ بڑٕ گہرٲیی سان پرُن۔ لڑٲے چھَنہٕ ژوٕنۍ کینٛہہ، جھگڑٕ چھُنہٕ کرُن کینٛہہ، أکِس اکھ چھُنہٕ ٹیٖز کرُن کینٛہہ، أکِس اکھ مُتعلق چھَنہٕ نفرت پھٔہلاوٕنۍ کینٛہہ، البتہ چھُ پرُن۔ انما المشرکون نجس۔ اتھ چھِ ونان کلمہ حصر۔ یِمو عربی آسہِ پوٚرمُت تہٕ تِمن چھِ پتہ۔ کلمہ حصرس چھُ اصوٗل، یہِ ما قبل آسہِ، تَمِچ چھِ گژھان نفی، یہِ ما بعد آسہِ، تَمِچ چھِ گژھان اثبات۔ یِمو عربی پوٚرمُت آسہِ، یہِ گۄڈٕنیتھ تَتھ چھِ گژھان نفی، یہِ اَمہِ پتہٕ، انما پتہٕ یِوان بیان کرنہٕ، تی چھُ پٮ۪وان امپلیمنٹ کرُن۔ کیٛاہ چھُ پٮ۪وان کرُن؟ امپلیمنٹ، لاگو کرُن، تی چھُ پٮ۪وان عملاوُن۔ رۄب دپان، انما المشرکون۔ امہِ سوائے نہٕ کِہیٖنۍ۔ یِم یہِ شرک کرن وٲلۍ چھِ، نجس، یِم گٔے گندٕ، یِم گٔے ناپاک۔ یِمن چھُ کرُن ابا بکر صدیقس اعلان رضی اللہ تعالیٰ، فلا يقربوا المسجد الحرام بعد عامهم هذا۔ ییٚمہِ ؤریہِ پتہٕ ہیٚکِو نہٕ تُہۍ مسجد حرامس نکھٕ یِتھ۔ تۄہہِ چھُنہٕ وۄنۍ اجازت کینٛہہ۔ تُہۍ ٲسوٕ برہنہ کران طواف، تُہۍ ٲسوٕ قربٲنی ہٕنٛدۍ جانور ماران، پتہٕ ٲسوٕ خوٗن اتھو سۭتۍ تُلان، پتہٕ ٲسوٕ خانہ کعبہٕ چٮ۪ن لبن متھان۔ أزکہِ بعد دی نہٕ تۄہہِ اسلام وۄنۍ اجازت کینٛہہ۔ مشرک سٕنٛدِ خٲطرٕ گوٚو ہمیشہٕ یہِ دروازٕ بنٛد۔ وَإِنْ خِفْتُمْ عَيْلَةً، وۄنۍ چھُ یِوان وننہٕ یِمن مُسلمانن، تُہۍ ما خوف زد، فاینانشلی گژھِ کرنچ، اکنامکلی گژھِ کرنچ، مارکیٹ گژھِ ڈیویلیو، بزنس گژھِ کمزور۔ وَإِنْ خِفْتُمْ عَيْلَةً، ہرگاہ تۄہہِ غُربتُک خوف چھُ، کمٕے چھِ موحد، یِم یِن کمٕے حجس۔ وَإِنْ خِفْتُمْ عَيْلَةً فَسَوْفَ يُغْنِيكُمُ اللَّهُ مِنْ فَضْلِهِ إِنْ شَاءَ إِنَّ اللَّهَ عَلِيمٌ حَكِيمٌ۔ اگر تۄہہِ خوف چھُ خبر غُربت ما والہِ نال، رۄب چھُ فرماوان، فَسَوْفَ يُغْنِيكُمُ اللَّهُ مِنْ فَضْلِهِ۔ توحیدس پٮ۪ٹھ روٗزِو قٲیِم، عن قریب کرِوٕ برکت چہِ وتہٕ عطا ذاتِ پاکہِ حضرت اللہ، عن قریب کرِوٕ مٲلی طور مستحکم تہٕ مضبوٗط ذاتِ پاکہِ حضرت اللہ۔ توحیدس پٮ۪ٹھ روٗزِو قٲیِم و دائم، عن قریب کرِوٕ زندگی ہُنٛد رٕژر تہٕ خیر عطا ذاتِ پاکہِ حضرت اللہ۔ غربت مٹ جائے گی، آپ لوگوں کو اکنامکلی بہت زیادہ سٹیبلٹی دی جائے گی۔ آپ لوگ اللہ کے بغیر کسی کے محتاج نہیں رہو گے۔ آپ لوگوں کو خیر و برکت کے دروازے اللہ اپنے فضل و کرم سے کھولے گا۔ آپ کو زیادہ پریشان ہونے کی ضرورت نہیں ہے، لیکن آپ کو آج کے بعد اس تعلیم پر قائم و دائم رہنا لازمی اور ضروری قرار دیا گیا ہے۔ یۄس تعلیٖم چھُ ہیٚچھناوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ تعلیٖمہِ ہُنٛد بُنیاد چھُ توحیدِ باری تعالیٰ۔ توحیدس تہٕ شرکس گژھِ نہٕ پانہٕ ؤنۍ واٹھ۔ توحید چھُ نوٗر، شرک چھُ انہِ گٔٹ۔ نوٗر تہٕ انہِ گٔٹ چھنہٕ پانہٕ ؤنۍ رلن واجِنۍ۔ ییٚلہِ نوٗر، تیٚلہِ چھنہٕ انہِ گٔٹ، ییٚلہِ انہِ گٔٹ، تیٚلہِ چھُنہٕ نوٗر کینٛہہ۔ تُہۍ چھِو رۄبن کٔرمٕتۍ نوٗرٲنی چہرٕ وٲلۍ یتھ دُنیاہس منٛز پٲدٕ مُسلمان آسنٕکہِ حیثیت، لہذا روٗزِو اتھ پٮ۪ٹھ قٲیِم و دائم۔ یِم وۄنۍ اتھ توحیدس تہٕ اتھ اسلامس گٔے مانن وٲلۍ، المسلم اخو المسلم، یِمے گٔے پانہٕ ؤنۍ أکِس اکھ سٕنٛدۍ بٲے، أکِس اکھ سٕنٛدۍ۔ وۄنۍ کیٛاہ کرن یِم پانہٕ ؤنۍ؟ لا یظلمہ۔ امہِ پتہٕ کٔرۍزیو نہٕ أکِس اکھ پٮ۪ٹھ ظُلُم۔ گوٚبرۍ بوٗزِو وارٕ، یہِ لگِوٕ بکار یِم الفاظ۔ لا یظلمہ، ظُلُم کٔرۍزیو نہٕ أکِس اکھ پٮ۪ٹھ کینٛہہ۔ ولا یخذلہ، ولا، نہ کٔرۍزیوس ظُلُم۔ ولا یخذلہ، نہ کٔرۍزیوہن رُسوا، نہ کٔرۍزیوہن رُسوا۔ ولا یحقرہ، نہ زٲنۍزیوہن پنُن بوے یُس لرِ نٮ۪ماز چھُ پران، یہِ زٲنۍزیوہن نہٕ حقیٖر۔ پتہٕ سُہ ژےٚ سۭتۍ ہیٚکیٛاہ اکنامکلی کمپٹیشن کٔرِتھ، بزنسس منٛز مقابلہٕ کٔرِتھ؟ أمِس زن آسہِ پرٛونُے پلو لٲگِتھ، یہِ زن آسہِ عٲرقس تہٕ پانس لبن کُنُے، مگر یہِ زٲنۍزٮ۪ن نہٕ حقیٖر کینٛہہ، نہ کٔرۍزٮ۪ن رُسوا۔ کیازِ؟ عزت چھُنہٕ پلون منٛز، عزت چھُنہٕ کاراکلی منٛز، عزت چھُنہٕ کمپنین منٛز، عزت چھُنہٕ بنگلن منٛز۔ عزتہٕ خٲطرٕ چھُ رۄبس نِش اکوے چیٖز، تمہِ خٲطرٕ چھُ سورہ منافقون پرُن۔ یقولون لئن رجعنا الی المدینۃ لیخرجن الاعز منہا الاذل۔ ووٚن أمۍ عبداللہ بن ابین، یُس غزوہ بنو المصطلق، گوٚبرۍ میٲنۍ چھِ ہسٹری زانن وٲلۍ، سیرت پرن وٲلۍ، یُس غزوہ بنو المصطلق گوٚو، امہِ ساتہٕ گوٚو انصٲری مُسلمانس تہٕ مہاجر مُسلمانس پانہٕ ؤنۍ تو تو میں میں، کتھ تام کتھِ پٮ۪ٹھ گوٚو اختلاف۔ انصٲرۍ ووٚن، یا اہل الانصار، انصاریو، بہٕ ہا مورُس مہاجرو، تلہ مےٚ کٔرِو مدد۔ مہاجرن دوٚپ، یا اہل المہاجرین، اے مہاجرو، با مورُس انصاریو، یِم ہیژاین پانہٕ ؤنۍ گژھٕنۍ دست و گریبان۔ کیٛاہ ہیژاین گژھٕنۍ؟ دست و، یعنی لڑٲے کرِہن پانہٕ ؤنۍ، جنگ گژھِ مہاجرن تہٕ انصارن درمیان۔ رسول اکرم صلی اللہ علیہ وسلمس آیہِ اطلاع دِنہٕ، مہاجر تہٕ انصار گٔے پانہٕ ؤنۍ اختلافٕکۍ شکار۔ پیغمبر کریم صلی اللہ علیہ وسلم اوٚن تشریف مبارک، فرموہکھ، یہِ گوٚو جاہلیتُک نعرٕ، یہِ نعرٕ چھُنہٕ اللہ تعالیٰ پسند کران کینٛہہ۔ تُہۍ چھِو دۄشوے مومن تہٕ مسلمان، اتہِ چلہِ نہٕ انصار تہٕ مہاجر کینٛہہ۔ انما المؤمنون اخوہ، تُہۍ سٲری مومن چھِو پانہٕ ؤنۍ بٲے تہٕ بٲے۔ تۄہہِ پزِ نہٕ پانہٕ ؤنۍ یہِ عصبیت وُنہِ ہاوٕنۍ کینٛہہ، ییٚمۍ عصبیتن پرٛٲنِس زمانس منٛز اوس نال وولمُت۔ بہرحال لڑٲے گٔے ژھٮ۪تہٕ، مگر عبداللہ بن ابیس روٗد دِلس منٛز، ذہنس منٛز۔ یہِ چھُ یِمن انصارن کُن مخاطب گژھان، دپان چھُکھ، یقولون لئن رجعنا الی المدینۃ، اگر أسۍ سیفلی آیہِ مدینہ واپس، یاد تھٲیزیو، لیخرجن الاعز منها الاذل، یِم یِم ریسپیکٹیبل چھِ، آنریبل چھِ، یِم کڑن یِمن، یِم زن ڈاؤن فال چھِ، یِم زن نعوذ باللہ، نعوذ باللہ، نعوذ باللہ بے عزت چھِ، یِم عزت دار کڑن پننہِ شہرٕ منٛز بے عزتن نٮ۪بر۔ أمۍ دوٚپ، مدینٕکۍ گٔے عزت دار، مکٕکۍ گٔے، مکٕکۍ کیٛاہ گٔے؟ یہِ چھُ ہیٚچھنہٕ خٲطرٕ بے عزت۔ عزت دار کم گٔے؟ مدینٕکۍ روزن وٲلۍ۔ یِم چھِ آمٕتۍ اسہِ نِش پناہ ژھارنہٕ خٲطرٕ۔ یِم گٔے بے عزت۔ یِم کڑہوکھ أسۍ نٮ۪بر مدینہ شریف منٛز۔ یِمن چھُنہٕ عزت تہٕ وقار کینٛہہ۔ رب العالمینن سوٗز جبریل، ووٚنُکھ، وللہ العزۃ ولرسولہ وللمؤمنین ولکن المنافقین لا یعلمون۔ قرآن چھُ پرُن بڑٕ گہرٲیی سان۔ دٔپِو، عزت چھُ سورُے رب سٕنٛدِ خٲطرٕ، عزت چھُ تسٕنٛدِس رسول سٕنٛدِ خٲطرٕ۔ سٲری پٔرِو صلی اللہ علیہ وسلم۔ عزت چھُ ایماندارن ہٕنٛدِ خٲطرٕ۔ سُہ مدینُک روزن وول چھا یا مکُک روزن وول چھا، سُہ عربُک روزن وول چھا یا عجمُک روزن وول چھا؟ وللہ العزۃ ولرسولہ وللمؤمنین۔ عزت چھُ سورُے رب سٕنٛدِ خٲطرٕ، تسٕنٛدِس رسول سٕنٛدِ خٲطرٕ صلی اللہ علیہ وسلم، بیٚیہِ مومنن ہٕنٛدِ خٲطرٕ۔ منافقن چھنہٕ یہِ کتھ فکرِ تران، یِم از تہِ آسن رۄپین منٛزٕے عزت ژھانڈان، یِم از تہِ آسن پلون منٛزٕے عزت ژھانڈان۔ تِمن چھُ تھاوُن فاروق اعظم سُنٛد قول یاد رضی اللہ تعالیٰ، ییٚلہِ سُہ بحیثیت فاتح بیت المقدسس منٛز گۄڈنِچ نماز پرناونہِ گوٚو، مدینہ شریف پٮ۪ٹھ کوٚت؟ شام۔ کوٚت حض؟ فلسطین۔ ییٚلہِ سُہ مدینہ شریف پٮ۪ٹھ گوٚو، یُس تٔمِس لباس اوس تمہِ ساتہٕ، تاریخی روایت چھُ 13 پیوند ٲسۍ تتھ۔ کٔژ پیوند؟ 13۔ اڑٮ۪ن منٛز 17، 17 دجہِ آسہٕ لٲگِتھ۔ یارو منٛز ووٚن أکۍ یارن، دوٚپُن، میون چھُ مشور، یِم چھِ لُک کران پسند، ظٲہر کران پسند، یِمن نِش گژھو أسۍ کمزور۔ یِم دپن، یہِ گوٚو مسلمانن ہُنٛد زیُٹھ، أمِس چھُ لباس لٲگِتھ، اتھ چھِ 17 یا 13 پیوند، لباس بدلٲوتو، شاندار لباس لٲگتو۔ فرمونس، اگر نہٕ ژٕ عشرۂ مبشرہ، 10 یارِ بہشتن منٛز آسہِ ہٮ۪کھ، سزا دِمہٕ ہَے یہِ وننس پٮ۪ٹھ۔ کیٛاہ دِمہٕ ہَے؟ سزا۔ نحن قوم۔ اللہ اکبر۔ یہِ قول گژھِ پننِس ذہنس منٛز تہٕ دِلس منٛز بٔسِتھ آسُن، نقش آسُن۔ نحن قوم، صیغۂ جمع۔ نحن قوم، أسۍ چھِ سُہ قوم، بہٕ چھُس سُہ فاروق رضی اللہ تعالیٰ، ییٚمِس مول خطاب اوس، جب رچھن رچھن مار پیٖٹ دِوان، دپان اوس، کِہِنۍ کرکھ نہٕ، ژےٚ چھے نہٕ تگان ژھاوٕلۍ رچھنہِ، ژےٚ چھے نہٕ تگان گبہِ رچھنہِ، ژےٚ چھے نہٕ تگان ژھاوجہِ رچھنہِ۔ مےٚ اوس مول ژھاوٕلۍ رچھنس پٮ۪ٹھ تہِ مار دِوان۔ مےٚ اوس دپان، مول، کِہِنۍ کرکھ نہٕ۔ نحن قوم اعزنا اللہ بالاسلام۔ أسۍ چھِ سُہ قوم۔ فاروق بنیو امیر المومنین، سٲری پٔرِو رضی اللہ تعالیٰ۔ فاروق۔ فاروق بنیو رضی اللہ تعالیٰ عنہ تمہِ کردارُک۔ یپٲرۍ فاروق چھُ پکان رضی اللہ تعالیٰ عنہ، اگر شیطان آسہِ پکان، سُہ چھُ وتھ، سُہ چھُ وتھ۔ لو کان بعدی نبی لکان عمر، ہرگاہ مےٚ پتہٕ آسہِ ہے کانٛہہ پیغمبر مزید سوزُن ربس، بہٕ پیغمبر چھُسو ونان محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ کردار، گفتار تہٕ رفتار فاروق اعظم رضی اللہ تعالیٰ عنہس محمد رسول اللہ صلی اللہ علیہ وسلم چھُ گوٲہی دِوان، لو کان بعدی نبی لکان عمر، اگر مےٚ پتہٕ آسہِ ہے بیٚیہِ کٲنٛسہِ پیغمبرس سوزنُک رب العالمینس پروگرام، بہٕ چھُسو ونان، سُہ کردار چھُ فاروق اعظمس رضی اللہ تعالیٰ عنہس۔ مےٚ پتہٕ آسہِ ہے تیٚلہِ پیغمبر فاروق اعظم رضی اللہ تعالیٰ عنہ۔ نحن قوم اعزنا اللہ بالاسلام۔ أسۍ چھِ سُہ قوم یتھ قومس ربن جب رچھن والٮ۪ن دیُت عزت تہٕ وقار ربن۔ کمہِ سۭتۍ؟ کمہِ سۭتۍ؟ کوٗتاہ عزت؟ وقت گژھِ واریاہ، تیٚلہِ گژھِ راتھ آسٕنۍ، ییٚلہِ بہٕ ونہٕ یِمن کوٗتاہ عزت دیُتُن۔ البتہ اکھ نموٗنہٕ کرہو پیش۔ مسلم چھُ یورٕ گٔژھِتھ پرٕنۍ کتاب الفضائل، عائذ بن عمرو رضی اللہ تعالیٰ عنہ چھُ روایت کران، أکِس جایہِ چھُ بِہِتھ بلال، سٲری پٔرِو رضی اللہ تعالیٰ، بیٚیہِ چھُ بِہِتھ سلمان رضی اللہ تعالیٰ، بیٚیہِ چھُ بِہِتھ صہیب رضی اللہ تعالیٰ۔ کُس کُس؟ بلال، سلمان، صہیب رضوان اللہ تعالیٰ علیہم۔ یہِ گژھِ یاد تھاوُن۔ واز بوزُن چھُ سہل، سمجھُن چھُ سخ، اپناوُن چھُ تمہِ کھۄتہٕ مےٚ تہِ سخ تہٕ تۄہہِ تہِ سخ۔ یِم ترٛےٚ ٲسۍ بِہِتھ، امام مسلمن اوٚنمُت کتاب الفضائلس اندر۔ اپٲرۍ گُزریو بحالت کفر ابو سفیان۔ یِم ترٛٮ۪شوَے ؤتھۍ پانہٕ ؤنۍ۔ دوٚپُکھ، رۄب سٕنٛز تلوار چھَنہ وُنہِ گٔمٕژ اتھ قٲبِل، تتھ چھُنہٕ طاقت گوٚمُت حٲصِل کینٛہہ۔ علی عنق عدو اللہ، یہِ تلوار واتہِ ہے دُشمنِ اسلام سٕنٛزِ گردنہِ تام۔ یہِ کُس گُزریو؟ ابو سفیان۔ یہِ کلام بوٗز ابا بکر صدیق رضی اللہ تعالیٰ۔ وُنہِ ٲسۍ مُسلمان تھوڑا کمزور۔ أمۍ دوٚپ، لڑٲے ما گژھِ، جھگڑٕ ما گژھِ۔ یِم ٲسۍ سٮ۪ٹھاہ حکمت تھاون وٲلۍ۔ یہِ ووٚتھ یِمن، اتقولون ھذا لشیخ قریش و سیدہم۔ تُہۍ چھِوا یُتھ کلام ونان أکِس سردارس متعلق، قریشن ہٕنٛدِس زِٹھِس متعلق پزیا یُتھ کلام ونُن؟ أمۍ دوٚپ، لڑٲے گٔژھ نہٕ گژھُن، جھگڑٕ گوٚژھ نہٕ گژھُن، مُسلمان چھِ کم تعدادس منٛز، نقصان گوٚژھ نہٕ مُسلمانن پیوٚن تُلُن۔ أمۍ کوٚر حکمت عملی کٲم ہٮ۪نٕچ کوٗشش۔ اتقولون ھذا لشیخ قریش و سیدہم؟ شوٗبیا یہِ کلام چھُو تُہۍ ونان قریشی سردارس تہٕ زِٹھِس متعلق؟ پانے کران بیان۔ مےٚ ترٲو یِمن ترٛٮ۪شوٕنی بٕتھِس کُن نظرہ۔ مےٚ باسیو میٲنۍ کتھ گٔے نہٕ یِمن زن تہِ خۄش، زن گٔے یِمن یہِ گِراں۔ مےٚ گوٚو پننہِ جایہِ خیال، یِم گٔے مےٚ ناراض۔ فأتى النبي صلى الله عليه وسلم فأخبره۔ بہٕ آس پانے دوران دوران در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کوٚر عرض، یِتھ کٔنۍ سپُد واقعہ، فلٲنۍ جایہِ اوس میون فلٲنۍ بوے، میون فلٲنۍ بوے، فستٲنۍ بوے، تِمو ووٚن اورٕ یہِ کلام، مےٚ ووٚنمکھ یورٕ یہِ کلام، مگر مےٚ آس باسان میٲنۍ مداخلت، میون کلام گوٚو نہٕ تِمن خۄش۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ أمۍ پنُن واقعہ کوٚر بیان، یورٕ چھُ زبٲنِ نبوت فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان چھِس، لعلک اغضبتہم، چون کلام چھُ ونان، چون انداز چھُ ونان، ژےٚ چھِتھ کٔرمٕتۍ شاید یِم ترٛےٚ ناراض۔ کُس کُس؟ بلال، سلمان، صہیب رضوان اللہ تعالیٰ علیہم۔ مےٚ چھُ باسان، لعلک اغضبتہم، مےٚ چھُ باسان ژےٚ چھِتھ یِم ترٛےٚ کٔرمٕتۍ ناراض۔ ابا بکر، ژٕ بوز، رضی اللہ تعالیٰ عنہ، لئن کنت اغضبتہم لقد اغضبت ربک۔ اگر یِم ترٛےٚ گٔیی ناراض، ییٚمِس یِم ترٛےٚ گٔیی ناراض، تٔمِس گوٚو پروردگار ناراض۔ ییٚمِس بلال گوٚو ناراض، ییٚمِس سلمان گوٚو ناراض، ییٚمِس صہیب گوٚو ناراض، رضوان اللہ تعالیٰ علیہم اجمعین، تٔمِس گوٚو ناراض ذاتِ پاکِ حضرت اللہ۔ اگر أزکِس مسلمانس یہِ کتھ آسہِ ہا سمجھ آمٕژ، تیٚلہِ ما کرِ ہا سُہ کٲنٛسہِ صحابیس طعن و تشنیع کرنُک کردار پیش؟ تیٚلہِ ما کرِ ہا کٲنٛسہِ صحابیس سب و شتم؟ تیٚلہِ ما کرِ ہا کٲنٛسہِ تنقید و تنقیص؟ أمِس ما چھُ فکرِ توٚرمُت عزت کوٗتاہ چھُ یِمن عطا کوٚرمُت ذاتِ پاکِ حضرت اللہ جل شانہ؟ مےٚ چھُ قول پوٚرمُت، یہِ تھٲیزیو یاد۔ یُس صحابیس کرِ سب و شتم، تٔمِس آسہِ نہٕ ٲخری وقتس کلمہ طیب نصیب کینٛہہ۔ سُہ مرِ کلمہ طیب حٲصِل کرنہٕ بغٲر۔ تٔمِس گژھِ نہٕ اسلام حٲصِل مران مران۔ تٔمِس رایہِ اسلام بحکمِ حضرت اللہ۔ نحن قوم اعزنا اللہ بالاسلام۔ أسۍ چھِ قوم، اَسہِ چھُ رۄبن دیُتمُت عزت۔ کمہِ سۭتۍ؟ کمہِ سۭتۍ؟ اگر أسۍ پننِس پانس کُن دِمو نظر، اَسہِ چھا عزت آز؟ عزت چھا؟ 58 مسلمان ممالکن منٛز کُنہِ جایہِ چھا عزت؟ کیازِ نہٕ؟ أسۍ چھِ دوٚیمِسٕے نمبرس پٮ۪ٹھ۔ اَسہِ چھِ سورس واریاہ، اگر أسۍ تِم یوٹیلائز کرو، اَسہِ سۭتۍ ہیٚکہِ نہٕ مقابل۔ أسۍ کیازِ ڈاؤن فال، بے عزت؟ وجہ؟ تۄہہِ چھُوا زانٛہہ غور کوٚرمُت، أسۍ کیازِ بے عزت؟ أسۍ کیازِ نہٕ کُنہِ جایہِ لبان مقام تہٕ وقار؟ عرب و عجم سٲنۍ حالت، حالت زار۔ فاروق اعظم سُنٛد یہِ قول تھٲیِو یاد، فمہما ابتغینا العزۃ بغیرہ اذلنا اللہ۔ اسلام ترٲیِتھ، درسِ قرآن آسہِ نہٕ پتہٕے جوانس، درسِ حدیث آسہِ نہٕ پتہٕے جوانس۔ گوٚبرۍ میٲنۍ تھاوان یاد، تُہۍ زٲنِو نا امام مجاہد، سٲری پٔرِو رحمت اللہ۔ امام مجاہد گوٚو شاگرد عبداللہ ابن عباسس، سٲری پٔرِو رضی اللہ تعالیٰ عنہما۔ پانے ٲسۍزیو پران، امہِ سۭتۍ چھُ میلان اطمینان۔ امام مجاہدس چھِ ونان مفسر قرآن۔ کیٛاہ چھِس ونان؟ یہِ چھُ تابعی مگر چھُ ثقہ۔ یِم گوٚبرۍ میٲنۍ پٔرمٕتۍ لیکھمٕتۍ، یِمن آسہِ پتہ، تابعیٖنن چھِ ترٛےٚ قٕسم۔ اکھ گوٚو کھٔسِتھ، بیٛاکھ گوٚو درمیٲنی، بیٛاکھ گوٚو اصاغر، یعنی بٔنمیو منٛز۔ پتہٕ چھِ اتھ شرح، یِم زن ثقہ تابعی گٔے، تِم کم گٔے؟ تِم گٔے تِم تابعیٖن یِمو روایت چھِ کرِمٕژ صحابن نِش زیادٕ بنسبت تابعیٖن، یِمو حدیث کٔرۍ روایت صحابہ صٲبن نِش زیادٕ بنسبت تابعیٖن، تِمن چھِ ونان ثقہ تابعی، یعنی ساروی کھۄتہٕ تھوٚد قٕسم تابعیٖنن ہُنٛد، یِمو روایات چھِ کٔرمٕتۍ احادیث صحابن نِش زیادٕ تابعیٖنو کھۄتہٕ۔ بیٛاکھ گوٚو درمیٲنی، یِمو صحابن نِش تہِ کٔرمٕژ برابر روایت، تابعیٖنن نِش تہِ کٔرمٕژ برابر روایت، یِمن چھِ ونان درمیٲنی تابعیٖن۔ کیٛاہ چھِکھ ونان؟ بیٛاکھ گٔے اصاغر، یِمو دۄیو لۄکٕٹۍ ؤسِتھ درجس منٛز، تِم گٔے تِم یِمو تابعیٖنن نِش کٔرمٕژ زیادٕ روایت بنسبت صحابہ، مگر یہِ چھُ ثقہ تابعیٖنن منٛز۔ یہِ چھُ تیُتھ مفسر قرآن، أمِس متعلق چھِ لیکھان، ییٚلہِ یہِ کُنہِ آیس کرِ تفسیر بیان، فلا تفسیر بعدہ، امہِ پتہٕ چھُنہٕ بیٚیہِ کٲنٛسہِ مفسر سُنٛد تفسیر کھولنٕچ ضروٗرت۔ یتھ تفسیر آسہِ کوٚرمُت امام مجاہد، سٲری پٔرِو رحمت اللہ۔ مگر یہِ دپان، تۄہہِ چھُو پتہ مےٚ کتہِ چھُ یہِ تفسیر ہیوٚچھمُت؟ مےٚ چھُ 30 لٹہِ پوٚرمُت آیہِ کریم پتہٕ آیہِ کریم، اکہِ آیت پتہٕ بیٚیہِ آیتس، برابر سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام 30 لٹہِ پوٚرمُت تفسیر عبداللہ ابن عباسس نِش رضی اللہ عنہ۔ بہٕ چھُس وۄنۍ بُجرس کُن۔ ییٚلہِ بہٕ چھُس ونان، بہٕ چھُس بٕڑٕ، تُہۍ تہٕ بہٕ دِمو نظر۔ أڑۍ چھِ 30 وُہٕرۍ، أڑۍ أڑۍ چھِ 35 وُہٕرۍ، أڑۍ چھِ 40 وُہٕرۍ، أڑۍ چھِ 45 وُہٕرۍ، أڑۍ چھِ 50 وُہٕرۍ۔ عمر چھِ 60 ؤری۔ عمر کٔژ چھِ؟ اَسا 70 تہِ تھٲیِو۔ مولوی صٲب، ژےٚ کیٛازِ ووٚنُتھ اوٚڑُے؟ 60 پٮ۪ٹھ 70۔ اللہ تعالیٰ بہتر زانان 70 واتنایا۔ 60 چھُ اتھ گۄڈٕنیُک پہہ، گۄڈٕنیُک۔ 60 ؤری چھُ عمر، پتہٕ اگر کٲنٛسہِ دی 70، سُہ چھُس مہربان ذاتِ پاکہِ حضرتِ۔ بہٕ تہِ ہیوٚتنس 45 ٹچ کرُن۔ ییٚلہِ ژٕ تہٕ بہٕ دِمو نظر، یِم 40 وُہٕرۍ، 30 وُہٕرۍ، 50 وُہٕرۍ، أمۍ چھُ پوٚرمُت، أمۍ چھُ پوٚرمُت 30 لٹہِ تفسیٖر۔ کٔمِس نِش؟ عبداللہ ابن عباسس نِش۔ بہٕ ونہٕ ہا اتھٕ تُلِو تھوٚد، مگر شاگرد چھُنہٕ ہٮ۪کناوان اتھٕ تھوٚد تُلِتھ۔ بہٕ ما چھُس عٲلِم، بہٕ چھُس شاگرد۔ بہٕ ونہٕ ہا اتھٕ تُلِو تھوٚد، یُس 45 وُہُر ییٚمۍ اکہِ لٹہِ چھُ پوٚرمُت تفسیٖرِ قرآن سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام زندگی منٛز۔ پوٚرمُت چھا؟ 45 وُہُر ییٚمِس عمر وٲژ، 40 ؤری ییٚمِس عمر وٲژ، وُنہِ چھُنہٕ اَسہِ اَکہِ لٹہِ تہِ پوٚرمُت قرآنِ مجیدُک تفسیٖر مکمل۔ بخاری شریف چھَنہٕ وُنہِ اَکہِ لٹہِ تہِ پٔرمٕژ کینٛہہ، مسلم شریف چھَنہٕ اَکہِ لٹہِ تہِ پٔرمٕژ کینٛہہ، ابو داؤد شریف چھَنہٕ اَکہِ لٹہِ تہِ پٔرمٕژ کینٛہہ۔ بہٕ وَنہٕ ہا اَمہِ کھۄتہٕ تھوڑا بٔنمہِ درجٕچ کَتھ، سُہ گوٚو یہِ، کلمہٕ چھُ دۄن حصن پٮ۪ٹھ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا الہ الا اللہ چھِ ستھ شروٗط۔ کٔژ شروٗط؟ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ ترٛےٚ شروٗط۔ بہٕ وَنہٕ ہا سُہ تُلِن اَتھٕ تھوٚد، ییٚمۍ پننہِ زندگی منٛز چھِ لا الہ الا اللہٕکۍ شروٗط ہیٚچھمٕتۍ۔ اکھ گوٚو یُس ریڈس دکہٕ دِنہٕ وِزِ أسۍ پران، پٔرِو کلمہ نبی، لا الہ، پٔرِو کلمہ نبی، لا الہ الا اللہ۔ بیٛاکھ گوٚو یُس کلمہٕ ژےٚ تہٕ مےٚ رۄبن ووٚن سورہ محمدس منٛز، فاعلم انہ لا الہ، فاعلم انہ لا الہ الا اللہ۔ یہِ زان یہِ لا الہ الا اللہ۔ لا الہ الا اللہ چھِ ستھ شروٗط۔ کٔژ شروٗط؟ زندگی منٛز ہیٚچھمٕتۍ۔ یہِ جوان چھُ تھاوان کالر آز یِتھ پٲٹھۍ تھوٚد، کتھ تھاوان؟ پننہِ شٲٹ، ٹراوزر تہِ۔ پتہٕ یِوان مسجدِ اندر، پتہٕ آسان یپٲرۍ کٔنۍ پٲرۍ چہِ وتہِ پکان، کالر چھُس آسان تھوٚد، دپان یہِ چھُ برینڈڈ، برینڈڈ ٹراوزر، یہِ چھُ 5000۔ أمِس چھُ شیخ 5000 ہُنٛد ٹراوزر لٲگِتھ میلہِ مےٚ عزت، 5000 ہٕنٛز شٲٹ لٲگِتھ میلہِ مےٚ عزت۔ پتہٕ مےٚ سورہ فاتحہ تگیا پرُن یا نہ تگیا پرُن؟ تتہِ چھُنہٕ ہٲیِتھ پلون منٛز چھُ عزت، تتہِ چھُنہٕ ہٲیِتھ کالر تھوٚد تھاونس منٛز چھُ عزت، تتہِ چھُنہٕ ہٲیِتھ 10 انگجن واجہِ لاگنس منٛز چھُ عزت، تتہِ چھُنہٕ ہٲیِتھ کنن دوٗر لاگنس منٛز چھُ عزت، تتہِ چھُنہٕ ہٲیِتھ۔ آز چھِ جوانن آسان چینہٕ لٲگِتھ، أمِس چھُ شیخ چین لاگنس منٛز چھُ میون عزت، أمِس چھُ شیخ شاید اکہِ دۄہ انہٕ بہٕ اکھ اینڈرایڈ فون، بیٚیہِ دۄہ انہٕ بہٕ بیٛاکھ سمارٹ فون۔ ییٚلہِ مےٚ سمارٹ فون آسہِ، مےٚ چھُ عزت۔ کٲنٛسہِ صحابین چھا وُچھمُت زندگی منٛز سمارٹ فون؟ سمارٹ فون چھُنا وُچھمُت؟ نہ۔ تٔمۍ چھا برابر پلو وُچھمٕتۍ؟ مےٚ کٔرۍزیو معاف، پلو چھِنا وُچھمٕتۍ برابر؟ وُچھمٕتۍ چھِنا؟ یورٕ گٔژھِتھ پٔرۍزیو بخاری کتاب المساجد، جابر بن عبداللہ کرن بیان رضی اللہ تعالیٰ، دپان بہٕ زانکھ 70 صحابہ۔ کٔژ؟ 70 صحابہ۔ اللہ اکبر۔ ما كنا لهم ثوبان على عهد النبي صلى الله عليه وسلم۔ 70 صحابہ زانکھ بہٕ، یِمن نہٕ لاگنہٕ خٲطرٕ اوسُے زندگی منٛز دوٚیِم قمیٖض پٲجام۔ ییٚلہِ تِمن قمیٖض پٲجام اوس پٮ۪وان چھلُن، گۄڈٕ ٲسۍ تِم چھلان یزار، توٚتام ٲسۍ روزان قمیٖض منٛزٕے یوت۔ ییٚلہِ یزار ہۄکھِ ہے، پتہٕ ٲسۍ کڑان پنٕنۍ قمیٖض نٮ۪بر، پتہٕ ٲسۍ لاگان یزار تہٕ قمیٖض ٲسۍ کڑان نٮ۪بر۔ مگر عزت کوٗتاہ اوسُکھ؟ وقار کوٗتاہ اوسُکھ، مقام کوٗتاہ اوسُکھ، کمہِ سۭتۍ اوسُکھ مقام؟ والمؤمنون والمؤمنات بعضهم اولیاء بعض۔ مومن مرد تہٕ مومنات چھِ پانہٕ ؤنۍ بٲے۔ یِمن دٔپِو، سانہِ بے عزتی ہُنٛد سبب چھُ سانیو گرو منٛز درٛاو اسلام نٮ۪بر، ویسٹرن کلچرن رٔٹ جاے، یورپن کلچرن رٔٹ جاے۔ أمِس چھُ باسان، ییٚلہِ بہٕ صُبحٲے شیو کرٕ، بہٕ گژھٕ سٮ۪ٹھاہ شوٗبہِ دار۔ ییٚلہِ میون پاجام آسہِ گۄڈو بۄن، ییٚلہِ میون پتلون آسہِ گۄڈو بۄن، بہٕ چھُس تیٚلہِ سوسایٹی اندر آنریبل تہٕ ریسپیکٹیبل۔ أمِس دپو، ساروی کھۄتہٕ حسیٖن تہٕ جمیٖل اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛدِس رویہِ مبارکس پٮ۪ٹھ اوسا ریشے مبارک؟ اوسا؟ زانٛہہ چھُکھا کنچی سۭتۍ کٹ کوٚرمُت؟ کٹ چھُکھا کوٚرمُت؟ مولوی صٲب، اکٲے مۄٹھ ہٮ۪کو نا تھٲیِتھ؟ ہٮ۪کو تھٲیِتھ، بہٕ کرٕ نہٕ انکار، مگر یہِ چھِ عملِ صحابہ، یِمو اصوٗل آسن پٔرمٕتۍ۔ عملِ صحابہ تہٕ نص ییٚلہِ آسہِ، تتہِ چھُ حجت آسان نص۔ کیٛاہ چھُ آسان؟ عملِ صحابہس ہیٚکہِ نہٕ انکار کٔرِتھ کٕہٕنۍ، نہ ہیٚکٮ۪س مےٚ ہیوٗ طالبِ علم انکار کٔرِتھ۔ مگر ییٚلہِ نص أسۍ پرو، بقول امام نووی، سٲری پٔرِو رحمت اللہ، پانٛژھ الفاظ یِم ریشس متعلق، پانٛژوے چھِ وجوبس پٮ۪ٹھ دلالت کران۔ ریشے مبارک ترٛوو پننہِ رویہِ مبارکہٕ پٮ۪ٹھ یلہٕ۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم پننِس اُمتس ووٚنُکھ، "عفوا اللحیٰ"، پننِس ریشس کٔرِو معاف۔ پننِس ریشس کیٛاہ کٔرِو؟ یہِ ٹوپاز مہ لاگُس، یہِ کھوٗر مہ لاگُس، یہِ کنچی مہ لاگُس، یتھ ریشس کر معاف، یہِ ترٛاو یلہٕ۔ یہِ چھُ یلہٕ ترٛوومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مولوی صٲب، یِمنٕے ریش زیٹھراونس لٔگوٕ پتہٕ، بیٚیہِ لٔگوٕ أتھۍ کتھ، گۄڈٕ ہیوٚر یزار تھاونس پتہٕ۔ یورٕ گٔژھِتھ پٔرِو میٲنۍ گوٚبٕرۍ مسلم کتاب الایمان، یُتھ نہٕ کٲنٛسہِ میٲنِس بٲیِس مُشکِل گژھِ۔ یہِ آیم ضمنن کتھ، تتھ چھُم رۄب گواہ۔ راوی چھُ ابو ذر غفاری، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان، ترٛیٚیہِ لٹہِ پوٚر خطبہٕ ہیٚرِ پٮ۪ٹھ محمد رسول اللہ۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ اگر اکہِ لٹہِ پرِ ہن، شک اوسا؟ مگر یتھ تکرار یی کرنہٕ، بار بار یی پرنہٕ، تتھ کیٛاہ چھِ ونان اصوٗل حدیثس منٛز؟ تتھ چھِ ونان اصوٗل حدیثس منٛز، یہِ چھُ آسان معنی خیز۔ کیٛاہ چھُ آسان؟ معنی خیز، یُس بار بار یی پرنہٕ۔ ثلاثة، ترٛیٚیہِ قٕسمٕکۍ انسان، لا یکلمہم اللہ یوم القیامہ، یِمن سۭتۍ نہٕ کلام کرِ قیامت دۄہ پروردگار، ولا یزکیہم، نہ کرٮ۪کھ پاک، ولا ینظر الیہم، نہ وٕچھکھ نظرِ رحمت سۭتۍ، ولہم عذاب الیم، بلکہ کرٮ۪کھ دردناک عذاب پروردگار۔ رۄبہ یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، ونن والٮ۪ن نجات، بوزن والٮ۪ن نجات، یتھ سٲرسٕے جماعتس نجات، سانٮ۪ن احباب و اقاربن نجات۔ آمین۔ ترٛیٚیہِ لٹہِ پرُن۔ ثلاثة لا يكلمهم الله يوم لا ينظر إليهم ولهم عذاب أليم۔ ہے، ترٛےٚ جمٲژ چھِو، ترٛےٚ انسان چھِو، یِمن سۭتۍ نہٕ کلامٕے کرِ پروردگار، یِمن نہٕ نظرِ رحمت سۭتۍ وٕچھی پروردگار، یِمن دردناک عذاب کرِ ذاتِ پاکِ حضرت اللہ۔ راوی کُس چھُ؟ ابو ذر غفاری۔ غفاری چھِ ونان کٲشِر، اصل پروناونسیشن چھِ غفاری۔ کیٛاہ چھِ؟ غفاری۔ ابو ذر غفاری رضی اللہ تعالیٰ عنہ دپان، یُتھُے صحابہ صٲبو یہِ ترٛیٚیہِ لٹہِ بوٗز، عرض کوٚرُکھ، قالوا خابوا وخسروا، تباہ گٔے، نقصان زد گٔے، برباد گٔے۔ کٲشُر ونو، تاون پیوکھ۔ من ہم یا رسول اللہ صلی اللہ؟ یِم کم ترٛےٚ بدقسمت، یِمن تاون پیو، یِمن خسارٕ گوٚو، یِمن نقصان گوٚو یا رسول اللہ صلی اللہ علیہ وسلم؟ ترٛٮ۪نوَے بوٗزوا کِنہٕ اَکوے؟ ترٛٮ۪نوَے بوٗزوا؟ بوٗزِو گۄڈٕنیُک۔ المنان، المنان، کٲنٛسہِ مدد کرن وول، پتہٕ احسان جتلاون وول، کٲنٛسہِ غریٖب سٕنٛز کوٗر نکھٕ والن وول، کٲنٛسہِ غریٖبس علاج خٲطرٕ رۄپیہِ لچھ دِنہٕ وول۔ 2020 منٛز چھِنہٕ اَسہِ علاج کوٚرمُت، 2018 منٛز چھِنہٕ اَسہِ کوٗر وٲجمٕژ نکھٕ۔ از کیٛاہ گوٚو؟ از تہِ چھُنہٕ غریٖب پۄہران أمِس برونٛٹھ کِنۍ پکنس۔ اگر سلام گٔیَس مشرب، دَپان چھُس، کیٛاہ سا ہے؟ از چھُکھ بنیومُت کٲڑ ہیوٚر تھاون وول، کوٗر چھے مے وٲجمٕژ نکھٕ۔ بٮ۪مار اوسُکھ، کٕہٕنۍ اوسُے نہٕ مدد کرن وول، مےٚ چھُمے مدد کوٚرمُت۔ یا ایھا الذین آمنوا لا تبطلوا صدقاتکم بالمن والاذی۔ با ایمانو، متا کرتو پنُن صدقات و خیرات ضایع، احسان جتلاونہٕ سۭتۍ تہٕ تکلیف واتناونہٕ سۭتۍ۔ غریٖبن کٔرِو مدد، کمہِ خٲطرٕ؟ الا ابتغاء وجه ربه، الا ابتغاء وجه ربه الاعلى ولسوف وسيجنبها الاتقى۔ سۭتۍ سۭتۍ چھُس بہٕ قرآن ونان حدیثس سۭتۍ سۭتۍ۔ یتھ جماعتس نِش چھِ یِمے زٕ چیٖز، قرآن تہٕ حدیث۔ پٔرِو الحمدللہ۔ ییٚتہِ چھَنہٕ کہانی کینٛہہ، نہ چھِ أسۍ ونان کوترٕ سٕنٛز کہانی، نہ چھِ أسۍ ونان ہونٮ۪ن ہٕنٛز کہانی، نہ چھِ أسۍ ونان جانورن ہٕنٛز کہانی، نہ چھِ أسۍ ونان بیٚیہِ کانٛہہ کہانی۔ یتھ جماعتس چھُ شرف، ییٚتہِ لٔبِو تُہۍ قال اللہ، قال رسول۔ بہٕ چھُس منٛزٕ سونٛچان، اگر نہٕ یہِ جماعت آسہِ ہا کٔشیٖرِ منٛز، بہٕ چھُس منٛزٕ سونٛچان، اگر نہٕ یہِ منہج آسہِ ہا کٔشیٖرِ منٛز، ییٚتہِ کیٛاہ آسہِ ہے؟ ییٖژاہ محنت کرنہٕ پتہٕ، یوٗتاہ دۄہ تہٕ راتھ یکجاہ کرنہٕ پتہٕ، شرک کوٗتاہ، بدعت کوٗتاہ، خرافات کۭتیاہ۔ یُتھ نہٕ تُہۍ بامبران ٲسِو، ہتہٕ حظ أمِس مولویَس کۭتیاہ ٲسۍ پتہٕ پتہٕ۔ نہ حظ، تتہِ نَے گوٚو نارن، نارن گوٚو نہٕ ژھٮ۪نٕے۔ آیا، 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 کُس تام آیا، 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 کُس تام آیا۔ یِمو چیٖزو سۭتۍ یُتھ نہٕ تُہۍ بامبران ٲسِو۔ بہٕ چھُس سونٛچان منٛزٕ، اگر نہٕ یہِ منہج آسہِ ہے، ییٖژاہ محنت کرنہٕ پتہٕ کوٗتاہ چھِ انہِ گٔٹ معاشرس اندر، دۄہ تہِ أتھۍ سۭتۍ، راتھ تہِ أتھۍ سۭتۍ۔ مولوی انور چھُ پکناونہٕ یِوان، پُلسہٕ والٮ۪و چھِ ہتھ کٹہِ کڑِمٕژ۔ اللہ تعالیٰ دِیِن ہتھ کڑیو نِش نجات۔ یِمن یِم نٲلۍ ترٛامژٕ تہٕ وٕنکیٚس چھِ پتھ کُن، تِمن کٔرِن آزاد پروردگار۔ أمِس چھِ پکناوان مرگُزار کِنۍ۔ اتہِ وٕچھُن قبرِ پٮ۪ٹھ مولوی صٲبا مردس پران قرآن۔ أمِس پُلسہٕ وٲلِس ووٚنُن، ہے بلایا سا لگے ہے یارا، ییٚمِس سۭتۍ کرٕ ہا کتھ جوڑا۔ کٔمِس سۭتۍ؟ مولوی صٲبس سۭتۍ۔ مولوی انور صٲب گوس برونٛہہ کُن، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ یہِ ما زانہِ ہے مولوی صٲبس؟ دوٚپنس، کیٛاہ چھُکھ کران؟ دوٚپنس، ییٚمِس چھُس پران الہاکم التکاثر حتی زرتم المقابر۔ ییٚمِس چھُس پران ویل لکل ہمزۃ لمزہ۔ دوٚپنس، یِہوٚے پجاو مےٚ زِندن تہٕ مےٚ لاجکھ ہتھ کڑِ۔ ژٕ چھُکھ کمن پران؟ مردن پران۔ بہٕ چھُس دپان، زِندٕ کوٚر یہِ قوم ییٚمۍ منہجن۔ ییٚتہِ کیٛاہ اوس؟ ییٚتہِ ٲسۍ راتھ تام ونان، مرنہٕ پتہٕ چھُ 40 دۄہن یِوان میتہٕ سُنٛد روح واپس کوٚت تام؟ برٛاندس پٮ۪ٹھ۔ 40 دۄہن ٲسۍ کڑان أمۍ سٕنٛدِس بانس منٛز بتہٕ نٮ۪بر کُن۔ تہِ ٲسۍ راتھ تام اتھ خرافاتس منٛز مبتلا۔ از تہِ چھِ أتھۍ منٛز یژھان مولوی بیٚیہِ مبتلا کرُن قومس، مگر یتھ جماعتس مبارک، ییٚمہِ کٮ۪ن علماہن مبارک، یتھ منہجس مبارک، مبارک چھُ تِمن یِمن یہِ منہج چھُ نظرِ آمُت۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، وسیجنبها الاتقی، سۄ گوٚو عنقریب کرِ أمِس شخصس آزاد پروردگار۔ کیٛاہ کرٮ۪س؟ الذی یؤتی مالہ یتزکی، یُس مال چھُ دِوان غریب غرباتن، کمہِ خٲطرٕ؟ بہٕ گژھٕ پاک و صاف گژھُن در دربارِ۔ الذی یؤتی مالہ یتزکی۔ وتزكى وما لأحد عنده من نعمة۔ أمِس چھُنہٕ یِمو منٛز کٲنٛسہِ ہُنٛد احسان آسان، یہِ چھُنہٕ کٲنٛسہِ بدلہٕ نکھٕ والان۔ إلا ابتغاء وجه ربه، یہِ چھُ دِوان یہِ مال کُس خۄش کرنہٕ خٲطرٕ؟ کُس حظ؟ رب۔ رب کیٛاہ چھُس فرماوان؟ ولسوف يرضى۔ عنقریب کری واپس خۄش، ییٚلہِ جنت دی ذاتِ پاکہِ۔ دِموا مال امہِ خٲطرٕ؟ نہ زور پہن ؤنِو۔ دِموا؟ مےٚ دپیاو بہٕ ونہٕ پننِس شفیق الاطہر صٲبس اورٕ یِتھ، یتھ حظ گژھن تھوڑا وایبریشن، ییٚتہِ روزِ نہ حظ ییٖتیٛاہ مسلمان ہیٚکہِ نہ حظ دٔرِتھ۔ مےٚ گوٚو ہٲبتھ، مےٚ دوٚپ بہٕ چھُس پننُے گۄناہ گار، میانہِ اجتماع سۭتۍ گٔژھۍ نہٕ نفر 10 زیادٕ یِنۍ، یہِ مسجد گٔژھ نہٕ، اللہ تعالیٰ بچٲیِن، کمزوری ہٕنٛز شکار گژھٕنۍ۔ یہِ مسجد چھِ کرٕنۍ تعمیٖرِ نو، عٲلی شان تعمیٖر چھُ بناوُن، بناوہو سا؟ انشاءاللہ۔ أزۍ تھٲیزیو ارادٕ کٔرِتھ، لچھ 2 لچھ، یوٚتام تُہۍ ارادٕ کٔرِو، توٚتتھ تامتھ پکناوہون، اکھ دِمہوس، مگر پننہِ امہِ اکاونٹ منٛز نِمو سِم فارم، 100 رۄپیہِ، 200 رۄپیہِ، 400 رۄپیہِ دِمہوس منتھلی، دِمہوس سا؟ دِمہوس سا؟ گۄڈٕنیُک فارم نِمہٕ بہٕ، باقٕے نیٖزیو تُہۍ۔ از گژھن کم از کم 200 نفر نِنۍ فارم، 10 رۄپیہِ تھٲیتو منتھلی، 50 رۄپیہِ تھٲیتو منتھلی، 100 رۄپیہِ تھٲیتو منتھلی، مگر تھٲیزیو إلا ابتغاء وجه ربه۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ مشتاق احمد ویری چھُنہٕ خۄش کرُن، بہٕ چھُس صرف دامن پھہلاون وول۔ مسجدو خٲطرٕ اوس دامن مبارک پھہلاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ تھٲیِن ییٚمہِ مِشنہٕ خٲطرٕ ہمیشہِ دامن پھہلاون والٮ۪ن منٛز پروردگار، کٔرنم یہِ عمل قبول پننہِ بارگاہہِ اندر۔ مگر تُہۍ کٔرۍزِہوم نہٕ مایوس۔ یہِ چھُ سرینگرس قریب اکھ معروف علاقہٕ، ییٚتہِ کٮ۪ن مسلمانن پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ ایکسپیکٹیشن تہٕ وۄمید۔ تِمن پٮ۪ٹھ کٔرۍزیو اُترنٕچ کوٗشش۔ پتہٕ وۄتھو تھوٚد۔ گۄڈٕ ونہٕ بہٕ یِم زٕ وۄنۍ۔ گۄڈٕنیُک گوٚو المنان، مدد کٔرِتھ احسان جتلاون وول۔ أمِس کُن تہِ وٕچھِ نہٕ پروردگار، نہ کرٮ۪س کلام، نہ کرٮ۪س نظرِ رحمت، بلکہِ کرٮ۪س دردناک عذاب۔ رۄبا، یتھ جماعتس نجات۔ دوٚیِم، والمسبل، پتلون لوگُن کھوٚل، یزار لوگُن، مگر ترووُن گۄڈو بۄن۔ کیٛاہ ترووُن؟ کیٛاہ ترووُن؟ زورٕ پہم ؤنِو، کیٛاہ ترووُن؟ گۄڈو بۄن۔ یُس پنُن پٲجام، پنُن ٹراوزر، پنُن یزار، پنُن پتلون گۄڈو بۄن تراون وول، أمِس تہِ یِم ژور عذاب۔ پروردگار، یتھ جماعتس نجات۔ یُس یہِ حدیث بوزِ، امہِ پتہٕ تہِ تھایا یہِ گۄڈو بۄن، تھایا، تھایا۔ مگر عذر چھُنہ یِوان پیش کرنہٕ۔ ہتہٕ حض ابا بکر صدیقس اوس نا بۄن کُن وسان، رضی اللہ تعالیٰ عنہ۔ تٔمۍ ووٚن، دوٚپُن، یٔڈ چھم درٛامٕژ یا رسول اللہ۔ واریاہ کوٗشِش چھُس کران بار بار ہیوٚر کھالنٕچ، مگر یٔڈ چھم درٛامٕژ، یہِ چھُم نہٕ تہہ بند دَرنٕے۔ فرمونس، ژٕ چھُکھ نہٕ تِمو منٛز کینٛہہ، ژےٚ چھُے عذر۔ أمِس دِژ بشارت رسول اللہ صلی اللہ علیہ وسلم، ژےٚ کُس دی؟ ژےٚ کُس دی؟ مےٚ کُس دی؟ فرمووُکھ دوٚیِم، یُس پنُن یزار ترٛایہِ گۄڈو، ترٛیٚیِم تہِ بوٗزِو، سُہ لگہِ یتھ مارکیٹس تہِ بکار، شہرِ سرینگرس تہِ تہٕ اسلام آبادس تہِ، کیازِ میڈیا چھُنہ۔ فرمووُکھ، والمنفق سلعته بالحلف الكاذب، والمنفق سلعته بالحلف الكاذب، یُس پنُن سودا کٕنن، کیٛاہ کٕنن؟ سودا کٕنن اپزیو قسمو سۭتۍ، اپزیو قسمو سۭتۍ۔ وٕچھُن گامُک چھُ آمُت از بازر، یہِ وٕچھُن سادٕ۔ کیٛاہ وٕچھُن؟ سادٕ۔ تِژھ ترٛٹھ وٲجنس، اللہ تعالیٰ چھُ بہتر۔ یہِ چھُ گامُک آمُت، یہِ چھُ فار فلنگ ایریاہُک آمُت، کنہِ پٲرۍ کِس بازرس اندر، نوگام کِس بازرس اندر، لال چوک کِس بازرس اندر۔ یہِ چھُ میٲنۍ پٲٹھۍ گامُک، أمِس چھُنہٕ ایکسپوجر زیادٕ کینٛہہ۔ أمۍ وٕچھ کپر گزا، دوٚپنس، دُکاندار صٲبا، یہِ کِتھ پٲٹھۍ؟ تٔمۍ دوٚپُس، چٲنۍ دٔرٕے تہٕ کۄٹھِچ دٔرٕے۔ منٛزٕ چھُس ونان، چانہِ کۄٹھِچ دٔرٕے، چانہِ چانہِ کۄٹھِچ دٔرٕے چھُس بہٕ یہِ کٕنان 1800۔ وۄنۍ چھُکھ ژٕ گامہٕ پٮ۪ٹھ آمُت، ژےٚ گوٚوُے کُنے کتھِ 1500۔ کٔژِ؟ اصلی ریٹ 700۔ اصلی ریٹ، زیوٗننس کوٗتاہ؟ یہِ گامُک، أمِس نہٕ کپرٕچ پہچان، أمِس نہٕ کپرٕچ پہچان کینٛہہ۔ قسمہٕ سۭتۍ کوٚرُن یہِ گامُک ایکسپلایٹ۔ مگر فرموس، اے دُکاندارا، اے گراہک سٕنٛدِ سادگی ناجٲیز تُلن والیا، اے أمۍ سٕنٛزِ سادگی ناجٲیز نفع حٲصِل کرن والیا، نہ کری کلام پروردگار، نہ وٕچھی نظرِ رحمت سۭتۍ پروردگار، نہ کری پروردگار پاک و صاف، دردناک عذاب کری ذاتِ پاکِ حضرت اللہ۔ ؤلِو یِیِو برونٛہہ کُن تہٕ أتھۍ سۭتۍ کرو اختتام۔ یِہوٚے آسہِ ییٚمہِ اجتماعُک ٲخری حدیث مبارک۔ یِتھ پٲٹھۍ اوس تلہٕ کنہِ اتھٕ، تٔمِس اوس ناو جریر بن عبداللہ، پٮ۪ٹھ کنہِ اوس دستِ مبارک محمد رسول اللہ۔ مومنٕے اوت مۄکلیو مےٚ از، مومنس کم اوصاف چھِ۔ میانیو عزیزو، تہٕ کٔرٕن بیعت کٔمِس سۭتۍ؟ رسول اکرم سۭتۍ۔ کتھ پٮ۪ٹھ کٔرٕن بیعت؟ بیعت رسول اللہ صلی اللہ علیہ وسلم علی ترٛٮ۪ن چیٖزن پٮ۪ٹھ۔ پٮ۪ٹھ کنہِ اوس دستِ مبارک رسول اکرم صلی اللہ علیہ وسلم، بۄنہٕ کنہِ اوس اتھٕ کٔمۍ سُنٛد؟ جریر بن عبداللہ سُنٛد۔ جریر بن عبداللہ زٲنۍ ہُہ نا؟ واریاہ کٲلۍ چھُس بہٕ یتھ جامعہس منٛز یِوان، اوے چھُس بہٕ وقت نِوان زیادٕ۔ 3 وُہٕرۍ، 4 وُہٕرۍ، 2 وُہٕرۍ چھُس بہٕ یِوان، کینٛہہ مِنٹ چھُس بہٕ زیادٕ نِوان۔ تُہۍ ما گٔیوٕ بور؟ بہٕ کرٕ مختصر۔ فرمونس علی یتھ کتھِ پٮ۪ٹھ، اقام الصلاۃ، نماز تھٲیزِ ؤری کِس ؤریس قٲیِم۔ یہِ اجتماع گوٚو پوٚز، مگر یُتھ نہٕ ییٚتہِ پٮ۪ٹھ نیرنہٕ پتہٕ سحر نماز پیٚیہِ، سحر نماز پروا باجماعت؟ پروا؟ یُتھ نہٕ قضا کرو نماز، نمبر 1۔ و ایتاء الزکوٰۃ، زکوٰۃ تہِ دِمے برابر۔ کٔژ گٔے؟ ترٛیٚیِم، والنصح لکل مسلم۔ بیعت چھِ سی کران، پرٛٮ۪تھ کٲنٛسہِ مسلمانس روزے خیر خواہ، دھوکہٕ دِمس نہٕ۔ پتہٕ چھُ لیوٚکھمُت امام نوویَن شرح، پتہٕ چھُنہٕ اَسہِ ووٚنمُت واقعہ تہٕ یِہوٚے آسہِ ٲخری۔ سوٗزُن اَکہِ دۄہ پنُن خٲدِم، دوٚپنَس، گُر اَن میانہِ خٲطرٕ، سوارِ خٲطرٕ۔ کیٛاہ اَنکھ؟ مگر قۭمتھ دِمے بہٕ پتہٕ، گُرۍ وول أنۍ زٮ۪ن سۭتۍ۔ درٛاو جریر بن عبداللہس رضی اللہ تعالیٰ عنہ نوکر گُر اننہٕ خٲطرٕ۔ أکِس جایہِ وٕچھُن گُر، أمِس گُرۍ وٲلِس ووٚنُن، کٕنُن چھُ یہِ گُر؟ اہن سا، گُر چھُم کٕنُن۔ وَن سا کۭتِس؟ 300 درہمن یا دینارن۔ مگر لوٚگ اَسہِ گُر، قۭمتھ دِیہِ میون مجٲزی مٲلِک گرِ، جریر بن عبداللہ۔ گُرۍ وول تہِ اوٚنُن سۭتۍ، گُر تہِ سۭتۍ۔ یتھ حض کوٚرُے مےٚ 300 سودا۔ جریر بن عبداللہن تھٲو گُرِس کُن نظرا۔ گُرۍ مٲلکس دوٚپُن، بہٕ چمہٕ ہا أمِس سوٲرۍ۔ کیٛاہ چمس؟ اجازت چھُما؟ دوٚپنس، چےٚ حض۔ چیٚیَن سوٲریا، کلوٗمیٖٹر کوٚڑ نا، اوٚڑ کلوٗمیٖٹر کوٚڑ نا تہٕ واپس آو۔ دوٚپنس، زیادَے پہم لگہِ۔ 400 پٮ۪ٹھ چھیا برابردی؟ ہتہٕ حض بہٕ 300 پٮ۪ٹھ، ژٕ چھُے ونان 400، بہٕ روزٕ 300 پٮ۪ٹھ۔ دوٚپنس، بیٚیہِ چمس سوٲرۍ۔ بیٚیہِ چیٚنس سوٲرۍ۔ دوٚپنس، 500 پٮ۪ٹھ برابردی؟ ہتہٕ حض مہ کر مذاق مےٚ سۭتۍ، بہٕ 300 پٮ۪ٹھ روزٕ۔ بیٚیہِ چمس سوٲرۍ۔ سوٲرۍ چوان چوان ووت 800 درہم۔ کوٗتاہ ووت؟ گُرۍ وٲلِس دِتُن 800 درہم تہٕ درٛاو۔ گُرۍ وول چھُس دِوان دُعا۔ غلام ووٚتھ، نوکر ووٚتھ، گُرۍ وول نیرنہٕ پتہٕ جریر بن عبداللہس۔ مال چھُکھ کران ضایع پنُن۔ یہِ اوس 300 پٮ۪ٹھ رٲضۍ، ژےٚ دِتھس 800۔ دوٚپنس، بوزٕ گوٚبرا، میون اتھٕ اوس تلہٕ کنہِ، پٮ۪ٹھ کنہِ اوس دستِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ مےٚ نماز پرنس پٮ۪ٹھ چھِ بیعت کٔرمٕژ، ییٚتہِ مےٚ زکوٰۃ دِنس پٮ۪ٹھ چھِ بیعت کٔرمٕژ، اتہِ چھِ مےٚ بیعت کٔرمٕژ، بہٕ دِمہٕ نہٕ کٲنٛسہِ مُسلمانس دھوکہٕ، بہٕ روزس خیر خواہ۔ والمؤمنون والمؤمنات بعضهم اولیاء بعض۔ دوٚپنس، ہے، أمِس گُرۍ مٲلکس نا اوس پننِس گُرۍ سٕنٛدِ قۭمتُک ادراک کینٛہہ، یا اوس سادٕ۔ اگر مےٚ أمۍ سٕنٛزِ سادگی تُلیو ناجٲیز فٲیدٕ، مےٚ ما کرِ ہے گراو میدانِ محشرس منٛز؟ محمد رسول اللہ، بہٕ کُس جواب دِمہٕ ہا در دربارِ حضرت اللہ؟ یِموٕے مُسلمانو چھُ کائناتس منٛز انقلاب اوٚنمُت۔ یِمے چھِ گٔمٕتۍ کم کامیاب زیادن مقابلہٕ۔ أسۍ گٔے خوار تہٕ ذلیل۔ اسہِ روو گُفتار، اسہِ روو کردار، اسہِ روو رفتار۔ میٲنۍ زبان غلط، میون پکُن غلط، میون وُچھُن غلط، میون تجارت غلط، میٲنۍ زمیٖندٲری غلط، میٲنۍ معاملات غلط، میٲنۍ ہمسایگی غلط۔ واپس یِیِو، بیٚیہِ بٔنِو أکِس اکھ سٕنٛدۍ خیر خواہ۔ گۄڈٕ گٔژھِو 100 نفر کھڑا، بہٕ وٕچھٕ کُس کُس گژھِ اکھ اکھ سِم فارم نِنہٕ خٲطرٕ۔ بہٕ وٕچھٕ تۄہہِ کوٗتاہ چھُ اللہ تعالیٰ سٕنٛدٮ۪ن گرن سۭتۍ محبت۔ دوٚیِم نفر کُس گژھِ؟ گۄڈٕنیُک گوٚو میون منتھلی 100 رۄپیہِ۔ یہِ حظ چھُ مےٚ پہلگامُک آمُت رُکنہِ شورا، وۄتھ حظ ژٕ تھوٚد، اللہ تعالیٰ کَرِ۔ یہِ چھُ پہلگامُک۔ کٔنۍ پٲرِ کۭتیاہ گژھن کھڑا؟ یہِ چھُ پہلگام پٮ۪ٹھ۔ یہِ چھُ 2:30 بجہِ آمُت یور واز بوزنہِ۔ کٔژِ بجہِ؟ 2:30 بجہِ پٮ۪ٹھ ووت مسجد منٛز۔ یہِ چھُ پہلگام پٮ۪ٹھ آمُت۔ عیال بار نرِ مزوٗر تہٕ یٲری کٔرنہِ ذاتِ پاکہِ حضرت اللہ۔ سٲری گٔژھِو کٔنۍ پٲرِکۍ مُسلمان کھڑا۔ یِم دَپن 100 رۄپیہِ، 200 رۄپیہِ۔ بہٕ وٕچھٕ کُس کُس مُسلمان گژھِ کھڑا آز۔ بِہِو تُہۍ پتھر۔ گوٚو ترٛیٚیِم نفر۔ مےٚ چھُ ووٚنمُت 100 نفر، بہٕ وٕچھٕ 100 نفر گژھِ۔ یُس دَپہِ منتھلی دِمہٕ بہٕ 100، 50، 10، یا دِمہٕ بہٕ 200، یا دِمہٕ بہٕ 300۔ اگر کھڑا گژھن، امہِ سۭتۍ دِیَکھ اجر پروردگار۔ یہِ چھِ دینی حمیت تہٕ غیرت۔ اگر تُہۍ کھڑا گٔژھِو، تھوٚد وۄتھنس تہِ دِیِو اجر پروردگار۔ پٔتۍ کِنۍ گوٚو میون برادر کھڑا۔ اللہ تعالیٰ ترٛٲینس ٲٹھوے جنتٕکۍ دروازٕ یَلہٕ۔ کھڑا گٔژھِو میٲنۍ جوان گوٚبٕرۍ۔ یِم کھڑا گژھن، بہٕ وٕچھٕ 100 گٔیا برابر۔ تمہِ پتہٕ کرٕ بہٕ دعا ییٚتہِ کٮ۪ن تمام مُسلمانن۔ 100 نفر گژھن کھڑا۔ کھڑا گژھنس دِنیو اجر پروردگار۔ اہل و عیالُک ہٲونیو بہار پروردگار۔ کورِ ہٕنٛدِ ذٔریعہٕ شہلٲونیو چشمہٕ پروردگار۔ نیٚچوۍ سٕنٛدِ ذٔریعہٕ شہلٲونیو چشمہٕ پروردگار۔ اللہ تعالیٰ کٔرنیو ہمو تہٕ غمو نِش آزاد، بٮ۪ماریو نِش کٔرنیو آزاد پروردگار۔ صحت و سلامتی کٔرنیو عطا، امن و سکوٗن کٔرنیو عطا، امن و شانتی کٔرنیو عطا۔ ترٛٲونیو جنتٕکۍ۔ یِم چھِ آمٕتۍ۔ بیٛاکھ میون عزیٖز دَپان، بہٕ چھُس پٹنہٕ پٮ۪ٹھ آمُت۔ وٕچھِو جذبۂ دیٖن، کَتہِ پٮ۪ٹھ آمُت؟ پٹنہٕ پٮ۪ٹھ۔ ییٚتہِ پٮ۪ٹھ لگن گھنٹہٕ، قریباً 1.5 گھنٹہٕ گاڑِ منٛز واتنس۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛدۍ ہم تہٕ غم تہِ دوٗر۔ بِہِو پتھر، رۄب کٔرِنو عزت و وقار عطا۔ ییٚمہِ علاقہٕ کٮ۪ن بیمارن کٔرِن شفا۔ فارم اگر پَرٕ پیٚیہِ، انتظامیہ سۭتۍ چھُنہٕ بیٚیہِ۔ فارم اگر کٲنٛسہِ پَرٕ پیٚیہِ، انتظامیہ سۭتۍ کَرن رٲبطہٕ۔ رب العالمین، ییٚتہِ بٔروٕ مسجد ہُنٛد فارم، کٔرنیو جنت کٮ۪ن تِمن سارنٕے۔